کرنوو اَسہِ، سٲنۍ یہِ کٔشیٖر پِرٕ وٲر چھِ، یَتھ منٛز چھِ واریاہ صوٗفی بُزرگ روٗدۍمٕتۍ اور واریاہ ؤلی خۄداے تہِ آمٕتۍ یَتھ منٛز۔ آز کرناوو أسۍ آز أکِس مشہوٗر یہِ حظ پیٖر صٲبُن أسۍ یہِ حظ یہِ تعارُف، یِم زَن پانَے وَنان۔ پیٖر صٲبَس کَرو أسۍ سوال زِ پیٖر صٲب وَنہِ پانَس مُتعلِق، تُہُنٛد اسمِ شریٖف کیٛاہ چھُ؟ تۄہہِ حظ فرمووُ کہِ یہِ چھِ پِرٕ وٲر، ریٚشہٕ وٲر، حق تہٕ پوٚز۔ مگر تِہُنٛد وۄتھُن، تِہُنٛد بِہُن، تِہِنٛدِ کلامہٕ تہٕ تِہُنٛد آسُن، تَتھ سۭتۍ کَرو نہٕ أسۍ خاکسار مان کِہیٖنۍ۔ کیٛازِ تِم ٲسۍ رۄب الکریٖمَن اَولَے مقبوٗل کٔرمٕتۍ۔ بے شک۔ تِمَن اوس رۄب الکریٖمَن اَولَے سُہ نوٗر، سۄ رحمت بخشمٕژ۔ وۄنۍ چھُ رۄب الکریٖم سٕنٛز ذات تھٔز تہٕ بٔڑ۔ اگر سُہ رۄب الکریٖم تِہنٛدے پاس یَتھ کایناتَس پٮ۪ٹھ رحم کَرِ، فضل و کرم کَرِ، رحمت کَرِ عطا، أسۍ خاکسار، أسۍ روزِ سیاہ تہِ روزو اُمیدوار۔ بہٕ حظ چھُس روزان بِذٲتی اصلی ترٛال۔ تہٕ اصلی چھُ عالمِ غٲبکُے منٛز آس تہٕ عالمِ غٲبسٕے چھُم گژھُن۔ وۄنۍ چھُ ظٲہرَس منٛز ترٛال۔ یُس ترٛال شاہ ہمدان حضرت امیر کبیر میر سید علی ہمدانی، رحمتہ اللہ علیہ، یِمو ییٚتہِ اسلام چھُ پھٔہلومُت، تَمے دربارُک چھُس خاکسار۔ مگر حوالہٕ چھُس آمُت کرنہٕ شمس فقیٖرس۔ کیٛازِ مےٚ کَرے ظٲہرَس منٛز واریاہ پیر۔ مےٚ گوٚو نہٕ یہِ دٔدسہٕ، یُس مےٚ دٔدسہٕ اوس، سُہ ترٛیش، یہِ ہٹے نہٕ کینٛہہ۔ پَتہٕ گوٚوُس بہٕ شاہِ شمسٕنِس دربارَس منٛز تہٕ أتھۍ راتَس منٛز گوٚو مےٚ جلوے محمد رسول اللہ شمس بٔنِتھ۔ کیٛازِ پیٖرٕے اوس، قرآن چھُ گواہ کہِ پیٖر زٲنۍ ہُنٛد، مُرشِد زٲنۍ ہُنٛد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس شمس صٲب با شریعت اوس، با طریٖقت اوس، با حقیٖقت اوس، با معرفت اوس، تَتہِ اوس نہٕ کٔمی کِہیٖنۍ۔ تَمہِ پَتہٕ کُن چھُ 3 بجے، تَتھ چھِ وَنان لَٹُر ژوڈُر۔ تہٕ تٔتھۍ چھُس بہٕ، تَتہِ اوس گُلہٕ میٖرا، گُلہٕ میٖرا اوس مےٚ دوس اَکھ، أہٕنٛدے گَرِ چھُس بہٕ بِہِتھ تہٕ نٮ۪صٕف رٲژ سَپُد مےٚ نِدا، سَپُد جلوٕ گر جناب محمد رسول اللہ بصوٗرتِ شمس۔ کیٛازِ دَپان صوٗرتَن منٛز، سیٖرتَس منٛز آوَے، صوٗرتَن منٛز ژاوَے، چھُس محمد ناوَے، یارٕ گژھو دِوے۔ پیٖر صٲب، تۄہہِ کۭژاہ عمر ٲس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ زَن یہِ؟ لگ بگ مان ژٕ آز برونٛٹھ، مان ژٕ وٕنکیٚس آسہٕ بہٕ لگ بگ 70۔ نہ، تَمہِ ساتہٕ کۭژاہ عمر ٲس؟ 70، تَمہِ ساتہٕ اوسُس بہٕ یِہوٚے 35، 30، 35۔ ییٚمہِ ساتہٕ زَن تُہۍ یَتھ لٲنہِ منٛز ژایہِ۔ بِلکُل حظ، بِلکُل، آ۔ تہٕ تُہۍ نِیِو یہِ اَتھ بارَس منٛز کٲنٛسہِ کِنہٕ، مطلب، اَتھ کُکُن کٔمۍ ہٲو تۄہہِ وَتھ؟ مےٚ اوس دِلی حظ لگاو۔ پَتہٕ اوسُس بہٕ أکِس نِش، بیٚیِس نِش، بیٚیِس نِش گژھان۔ پَتہٕ اوس مےٚ نفرا اَکھ، سُہ اوس شاہ ہمدان سُنٛد پیروکار۔ پَتہٕ گوٚوُس بہٕ تٔمِس نِش، تٔمۍ روٚٹُس بہٕ راتَس، تٔمۍ ووٚن مےٚ چاے واے اَصٕل پٲٹھۍ دیٛاونووُن مےٚ ٹھِکانہٕ پٮ۪ٹھ۔ پَتہٕ اوٚن تٔمۍ نوٚٹا اَکھ، نٔٹِس پٮ۪ٹھ اوس وَنان، "لولہٕ نَٹیو دِو صدا، پوٚزُے ؤنۍزٮ۪م باخۄدا۔" لولہٕ نَٹیو اوس پَتہٕ وَدان، خوٗنہِ باران ہاران۔ مےٚ فرموو، مےٚ دوٚپ، "وۄنۍ ما بہٕ ما چھُس پاگل گوٚمُت تہٕ بہٕ کٔمِس نِش لوٚگُس؟" یِم ؤتھۍ اورٕ، دوٚپُکھ، "ژٕ چھُکھ، أسۍ چھِنہٕ پاگل، ژٕے چھُکھ پاگل، ژٕ سونٛچ، ژےٚ چھُے پیٖرِ کٲمِل۔" مےٚ دوٚپُس، "کَم چھِ پیٖرِ کٲمِل؟" دوٚپُکھ، "یُس ژٕ ژھانٛڈان چھُکھ، چون پیٖرِ کٲمِل چھُ شمس۔ تُہۍ گٔژھِو تٔتھۍ دفترَس منٛز۔" مےٚ ووٚن یِمَن واپَس درجواب کہِ شمس صٲبَس گوٚو یٔژ کال درٛٲمتِس ییٚمہِ دُنیا۔ یِمو فرموو حیٲتی۔ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ سُہ حیات سُہ زانہِ ہن۔ اَتہِ سَپُد یہِ اظہار کہِ بے شک حیاتن نبی چھُ حیات، پیٖر دٔپِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ أتی چھُ مےٚ یہِ سَپدان اَکھ شارہ، اَکھ اِشارہ۔ 3 بجے راتھ مُلاقات گوٚو، أتی چھُس بہٕ لیکھان گۄڈٕنیُک پیراگراف۔ اَمہِ شب مےٚ وُچھُم یارِ جانانے، گوس دیوانے بوزتم زار، گتھ مےٚ کٔرمَیو چانہِ آستانے، گوس دیوانے بوزتم زار۔ یہِ کلامہٕ مۄکلو مےٚ لیکھِتھ، دوٚپُکھ، "لیکھِو بیٛاکھ۔" أتی چھُس بہٕ لیکھان بیٛاکھ کلامہٕ، بُلبُلا وُچھمَے منٛز گُلِستانس، سال چھُم شاہی جیلانس از۔ دٲدۍ ہو بلنم ہر وُستہٕ خانس، سال چھُم شاہی جیلانس از۔ اَمہِ پتہٕ درٛاس تہٕ ووتُس بہٕ درگاہِ شریٖف حضرت بل۔ حضرت بل چھِ أسۍ فقیٖر واریاہ بِہِتھ بَجہِ بونہِ تَل۔ یِمو کوٚر آلو، دوٚپُکھ، "تۄہہِ کُس چھُو رہبر؟" یُس رہبر چھُ، دٔپِتھ، "محمد رسول اللہ، تَمہِ پتہٕ چھُ شمس۔" صلی اللہ علیہ وسلم۔ یُس تَمہِ پتہٕ چھُ شمس۔ تہٕ ییٚلہِ محمد رسول اللہ حیٲتی چھےٚ، تیٚلہِ چھُ شمس صٲب تہِ حیات، تیٚلہِ چھُ دستگیر صٲب تہِ حیات، تیٚلہِ چھُ سلطان العارفین تہِ حیات۔ تہٕ مےٚ ہسا چھُ یِتھ پٲٹھۍ فلٲنۍ۔ یِمو دوٚپ، دوٚپُکھ، "ہے، زِندٕ زُو گژھِ یِتھ پٲٹھۍ آسُن۔" مےٚ ووٚن یِمن واپس در جواب، مےٚ سمکھے وٕنیُک تام ترٛےٚ۔ شمسٕنِس روٗپس منٛز سمکھے مےٚ ترٛےٚ۔ اکھ سمکھیو مےٚ ترٛالہٕ، یُس زن شاہ ہمدان سٕنٛدِس روٗپس منٛز۔ بیٛاکھ اوس گۄسٲنۍ، ییٚمۍ گۄسٲنۍ نار اوس زولمُت تہٕ سمکھیو مےٚ تتھ روٗپس منٛز۔ بیٛاکھ اوس میرک شاہ کاشانی صٲب رحمتہ اللہ علیہ، شالمورُک تھدِ تھوٚد، تتہِ اوس دلاور صٲب بیٚہوان۔ پتہٕ ووٚن مےٚ تِمن، یِتھ پٲٹھۍ حض بنیو واقعہ۔ تہٕ یِمو تہِ فرموو واپس در جواب، دوٚپُکھ، دِتُکھ تجویٖز کُنہِ چیٖزس۔ دوٚپُکھ، "تُہۍ پٔرِو یہِ، مگر تُہۍ تہِ گٔژھِو شمس۔" یِمو تہِ فرموو، زِندٕ زُو، تُہۍ گٔژھِو شمس صٲبُن۔ أتی چھُس بہٕ لیکھان کلامہ اکھ، تھنے پیومُت چھُس در مدیٖنہٕ سٲنی، ولا عاشقو بوٗزِو میٲنی کہانی۔ اَمہِ پتہٕ درٛاس بہٕ، ووتُس بہٕ بیٚیہِ واپس شمس صٲبُن۔ شمس صٲبنِس نِش چھُ کٔدلہٕ اکھ، بہٕ چھُس أتھۍ کٔدلس پٮ۪ٹھ بِہِتھ، مےٚ ژٔج ودن کرٛٮ۪کھ نیٖرِتھ، أتھۍ پٮ۪ٹھ ژولُم، أتھۍ پٮ۪ٹھ ژٔجِم کرٛٮ۪کھا اکھ نیٖرِتھ۔ کتھ کرٛٮ۪کہِ منٛز کیٛاہ ووٚنُم؟ دوٚپمس، "لولہٕ ژوٗرو دولہٕ وٕچھنٕچ کیٛاہ چھِ راے، پانہٕ نبیَن چانہِ دربار دِژمٕژ جاے۔" بہر صورت، الحمدللہ، الحمدللہ، الحمدللہ رب العالمین، کہِ رب الکریم وۄنۍ چھُ وٕنکیٚس دپان، ہے فلٲنۍ ہو، فِستٲنۍ ہو۔ مےٚ چھُنہٕ، اَوَے ووٚن مےٚ کہِ ریٖشن ہُنٛد وطن، ییٚتہِ گوٚژھ آسُن یکسان، ییٚتہِ گوٚژھ آسُن ماے، ییٚتہِ گوٚژھ آسُن محبت، ییٚتہِ گوٚژھ آسُن پزر، ییٚتہِ گوٚژھ آسُن انصاف۔ یِم زن تِہنٛدۍ کرتوٗت چھِ، یِم زن تِہنٛدۍ پکُن چھُ، یُس زن تِہُنٛد ٹُکُن چھُ، یِم زن تِہنٛدۍ وتہٕ آسن۔ تہٕ أسۍ ٲسۍ، کیٛازِ علامہ اقبال تہِ چھُ أکِس جایہِ لیکھان، دَپان، "اے انسان، ژٕ اوٚننکھ دُنیاہَس منٛز کَمہِ خٲطرٕ؟ دردِ دل کے واسطے پیدا کیا انسان کو۔" شمس صٲب تہِ وَنان، دَپان، "أگنُے صفن تَے دُگنیٛا ترٛاوو، مارمتہِ دیٖدار ہاوو۔" یی ہا گوم پانَس سۭتۍ کسو باوو، مارمتہِ دیٖدار ہاوو۔ ماشاء اللہ۔ بہر صورت، بہٕ چھُس شارٹس منٛز وَنان، پَتہٕ لیٚچھ مےٚ زٕ کِتابہٕ، صدائے شمس۔ صدائے شمس حصے اول، حصے دوٚیِم، سۄ گٔے صدائے شمس یہِ، یۄس زن کلچر اکیڈمی منٛز چھِ پاس گٔمٕژ، مگر بدقسمتی سان تِم چھِ پیراگراف تھاوان دبٲیتھٕے۔ پاس کٔرِتھ چھِنہٕ تِم وُنہِ ریڈیو کشمیٖرس دِوان وُنہِ خاص کینٛہہ، ٹی وی سٹیشنس خاص دِوان کینٛہہ۔ تہٕ بہر صورت، بہٕ چھُس نہٕ سُہ انسان یُس کٲنٛسہِ وَنہِ کینٛہہ، کیٛازِ لُکھ چھِ وَنان، اَسہِ ہسا بَنیو یِتھ پٲٹھۍ، بَنے یِتھ پٲٹھۍ، بَنے یِتھ پٲٹھۍ، بَنے۔ بہٕ چھُس نہٕ کینٛہہ۔ بہٕ چھُس دَپان، یہِ ہسا چھِ سیٖرت۔ سیٖرتُک مطلبٕے گوٚو کہِ تَتہِ ٲس دۄن کَتھ، ترٛیٚیِمِس چھَنہٕ پَیی۔ تہِ چھَنہٕ پَتہٕ یارَن کیٛاہ ووٚن یارَس۔ مےٚ چھُ أکِس حرفَس لَچھ معنی، لَچھَس معنی چھُم لَچھ خواب، لَچھَس خوابَس چھُم لَچھ تعبیٖر۔ بہٕ چھُس نہٕ نیران اَکہِ حرفہٕ تَل۔ بہٕ کَتہِ وَنہٕ ریڈیو کشمیٖرَس، بہٕ گوس یِتھ پٲٹھۍ، وۄنۍ چھُس بہٕ کُس تام، وۄنۍ چھُس بہٕ کُس تام، وۄنۍ گوٚو یَتھ چھےٚ وۄمید کہِ داغدارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُس بٔنِتھ، یُس شاہ ہمدان چھُ مےٚ۔ مےٚ گٔے آز 30 ؤری فیٖلڈَس منٛز، کٔشیٖرِ منٛز آسہِ نہٕ مےٚ کانٛہہ رَژھا ترٛٲومٕژ، سُہ آسہِ نہٕ کانٛہہ فقیٖر یُس نہٕ مےٚ زانہِ۔ مگر بہر صورت، بس تمنا چھُم یی، اللہ تعالیٰ گوٚژھ تِمن فقیٖرن ہٕنٛدۍ خانہٕ تہِ پھٕلراوُن، تِمن تہِ گوٚژھ اصلُک ہدایت بنُن، اَسہِ تہِ گوٚژھ اصلُک ہدایت بنُن۔ پتہٕ چھُ مےٚ نعتِ شریفہ اکھ، أتی چھُس بہٕ لیکھان یہِ، صدا بوزُم گدا آسے سا ولی، نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ نامہٕ اوس لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ روٚس کس حال پنٕنی کرے حٲلی۔ بوزن وول چھُنہٕ کینٛہہ، اگر فقیٖر اوس، اگر کتھ ٲس اکٲے، کٲنٛسہِ فقیٖرس آو نا میون دود اتھِ، اگر یِم حیٲتی چھِ ونان، یِم چھِ حیات، یِمن آو نا کٲنٛسہِ میون دود اتھِ، ییٚمِس کیٛاہ واقعہ چھُ۔ کیٛازِ تتہِ اوس ناو چھُس کُنُے اوس، مگر ناو چھُس لچھا۔ توے چھُس لیکھان، ژےٚ روٚس کس حال پننی کرٕ بہٕ حٲلی، نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ مدیٖنٕچ بادشاہ چھم دٔزمٕژٕے تن، مےٚ عشقے چانہِ رٔٹمَے کوٚت بیٚیہِ ون۔ دِتم از آیہِ فرقان نے مےٚ ڈٲلی، نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ حکیٖمہ کر ژٕ حکمت بے کسن پوٗر، نبض وٕچھتم گوٚمُت چھُم عشقہٕ چانہِ سوٗر۔ کران عاشق، کران عشق، عاشقن چھُے وُبٲلی، نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ قرآنٕچ آیہِ بٔنتھٕے کرُم سایے، گوٚمُت مسولہِ سوٗر چھُم چانہِ رایے۔ درٛامُت چھُنہٕ چانہِ دربار کانٛہہ تہِ خٲلی، نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ بِہِتھ اوسُس بہٕ خلوت مُلکہِ کشمیٖر، بٲوِتھ گوم پیٖرانہِ پیٖر سیرتُک سیر۔ چھُ آسان راتھ دۄہ مےٚ نال نٲلی، نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ نبے مسکیٖن بٔنِتھ پروانہٕ چونُے، شمع رویو ژٕ کاسنم زوٗنہِ گرٛونُے، أژِتھ کعبس کران چھُسس حال حٲلی، نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ مسکیٖن صٲب، مےٚ ؤنۍ تو تُہۍ، ییٚمہِ ساتہٕ تُہۍ یہِ یَتھ لاینہِ منٛز ژایِو، تَمہِ ساتہٕ کیٛاہ ٲس تُہٕنٛز عُمر؟ مےٚ گوٚو یہِ مشرف۔ بہٕ حظ اوسُس لگ بگ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ بہٕ لٲنہِ منٛز ژاس، لگ بگ اوسُس بہٕ 30، 35 تام۔ اَمہِ ساتہٕ اوسا تۄہہِ خانٛدر کوٚرمُت؟ خانٛدر حظ اوس مےٚ کوٚرمُت۔ خانٛدر اوسوٕ کوٚرمُت۔ خانٛدر اوس مےٚ کوٚرمُت۔ تُہۍ ؤنۍ تو مےٚ مسکیٖن صٲب، یہِ حظ یہِ، مطلب، تۄہہِ آسہِ اَمہِ خٲطرٕ پیوٚمُت گرٕ تہِ ترٛاوُن کینٛہَس کالَس؟ نہ حظ، پَتہٕ حظ اَنٛد ہٮ۪تھٕے۔ بہٕ اوسُس نوکری حظ کران۔ پَتہٕ آو مےٚ درخواب اَکہِ دۄہَن پیٖرِ کٲمِل۔ یِمو فرموو، دوٚپُکھ، بچا اَکھ اوٚنُکھ برونٛٹھ کُن۔ یہِ بچہٕ اوس نٲپَن حظ گاہ ترٛاوان۔ دوٚپُکھ، یہِ بچہٕ کھٮ۪ن، مےٚ ژٔج کرٛٮ۪کھ نیٖرِتھ اَتہِ، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ نہ حظ کھٮ۪مہٕ ہا نہٕ یہِ۔ یِمو ووٚن، دوٚپُکھ، کیٛازِ کھیٚیَن؟ مےٚ دوٚپُس، نہ، بہٕ کھٮ۪مَن نہٕ۔ دوٚپُکھ، ژٕ کِتھ پٲٹھۍ چھُکھ تیٚلہِ تنخواہ نِوان؟ مےٚ دوٚپُس، کُس تنخواہ؟ تُہۍ ٲسِو مُلازمت۔ بہٕ اوسُس مُلازم حظ ٹوٗرِزم۔ دوٚپُکھ، مےٚ دوٚپُس، کُس تنخواہ؟ دوٚپُکھ، یِتھ پٲٹھۍ چھُکھ نا ژٕ نِوان؟ یا تہٕ ترٛاو نوکری تہٕ نیر، ییٚلہِ ژٕ شوقہِ خۄداے تہٕ شوقہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ نتہٕ اگر ژےٚ یہِ چھُے، مےٚ سوٗنٛچ، مےٚ دوٚپ، نہ، یہِ چھُ حق تہٕ پوٚز۔ کُن فیکوٗن۔ رب الکریٖمن ییٚمۍ میٲنۍ بچہِ پٲدٕ کٔرۍ، سُہ سوزِ نا تِمن رِزق؟ مےٚ گوٚو، مےٚ نابکارس، مےٚ نالایکس عشق أمِس خۄداے، سُہ خۄداے سٕنٛدِس رسوٗل سُنٛد۔ کیٛازِ علمدارِ مُلکہِ کشمیٖر چھُ وَنان، دَپان چھُم، الف زانُن خۄدا، بے زانُن محمد رسول اللہ، تے چھُم توکل شمسس سۭتۍ، بنیٚسبتِ خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ تہٕ بہر صورت، اللہ تعالیٰ ہن ہوو بہارٕے بہار۔ تِم بچہِ تہِ گٔے آباد، تِم ؤتھۍ نکھٕ تہِ، تِمن بنے مُلازمت تہِ۔ بہٕ تہِ تھوونس نہٕ اتھٕ دارنس کٲنٛسہِ۔ مُشکِلی سان اگر بہٕ گژھٕ اسلام آباد پٮ۪ٹھ کۄپوور، کِراے چھُس بہٕ منٛگان۔ بہٕ چھُسکھ دَپان، ہے، کِراے دیٖتو مےٚ، نفژُک تہِ چھُم نہٕ غم کِہیٖنۍ۔ کِراے دیٖتو مےٚ، بہٕ یوٚت توٚتَتھ واتہٕ ہا۔ پَتہٕ چھُس کَران کوٗشِش، نہ بَسے کھسہٕ ہا، یہِ گٲڑۍ گٔژھٕم نہٕ اَنٕنۍ، أمِس گٔژھۍ نہٕ 2000 پیٚنۍ، 3000 پیٚنۍ۔ اگر یِم 3000 مےٚ دِیہِ ہا، اَمہِ کھۄتہٕ اگر یِم پونٛسہٕ پَتہٕ سُہ وۄتھِ تُلہِ تہٕ دیٖندار آسہِ، کٲنٛسہِ ہٕنٛز کوٗر والہِ نَکھٕ، کٲنٛسہِ آمہَس کَرِ اَتھٕ روٚٹ، کٲنٛسہِ لٔنٛگِس کَرِ، نَرِ ژٔٹِس کَرِ اَتھٕ روٚٹ، کُنہِ جایہِ کانٛہہ کٔدٕل دی، کُنہِ جایہِ کانٛہہ گامَس منٛز کانٛہہ لیٹرٕے بَنایہِ، کیٛازِ تِم ٲسۍ طریٖقے رسول اللہ صلی اللہ علیہ وسلم۔ اِنسٲنیتَس فٲیدٕ واتناوان۔ اِنسٲنیتَس۔ مگر ییٚلہِ تُہۍ یَتھ لاینہِ منٛز گٔیو، تۄہہِ ما پیٚیہِ، مطلب، یُس تۄہہِ خانٛدارِنۍ ٲس، گَرٕ واجِنۍ ٲس، مطلب، غرض سُہ ٲسا، تٔمِس ما پیٚیہِ کینٛہہ مُشکِلات تُلٕنۍ یا تۄہہِ ما پیٚیہِ تٔمِس نہ، نہ، اِنشاءاللہ، اِنشاءاللہ، خۄداے سٕنٛدِ مدتہٕ سۭتۍ۔ تٔمۍ دیُتا تۄہہِ ساتھ برابر ییٚمہِ ساتہٕ تُہۍ ژایِو؟ قرآن چھُ گواہ کہِ اگر خانٛدارِنۍ آسہِ، سورُے کینٛہہ، شُرۍ، بٲژ، خانٛدارِنۍ دُنیاہَس منٛز ٲسِتھ، اگر تِم ترٛاوٕنۍ پیٚیَن، مگر جناب محمد عربی صلی اللہ علیہ وسلم چھُنہٕ یِوان ترٛاونہٕ کینٛہہ۔ صحیح، صحیح، صحیح۔ کیٛازِ یہِ چھُ دیٖن، یہِ چھُ کلمہٕ۔ فداک یا رسول اللہ۔ وۄنۍ اگر اللہ تعالیٰ ہن حمد و ثنا تٔمِس چھُنہٕ توفیٖقٕے دیُتمُت، تٔمِس چھِ بچہِ زٕ، سُہ چھِ عٲش تہٕ عشرت کران، بہٕ تہِ چھُس کُنہِ ساتہٕ گژھان۔ اگر اللہ تعالیٰ ہن یوٚژھ، اللہ تعالیٰ ہن مےٚ اوس یہِ تہِ شوق، پانہٕ چھُس نہٕ کعبس لایق کہِ سۄ گٔژھ کعبس تہِ واتٕنۍ۔ یہِ تہِ اوس مےٚ پننہِ جایہِ شوق۔ وۄنۍ چھِ کینٛہہ، وٕنکیٚس چھِ لُکھ حسد ہٮ۪وان، ہُہ ہٮ۪وان، یہِ ہٮ۪وان۔ نتہٕ چھِ صحابی ٲسۍ ییٚتہِ، اولیاء کٲمل ٲسۍ، ولی کٲمل ٲسۍ، ییٚتہِ چھِ کۭژاہ بیٖبہٕ آسمژٕ تِمن سۭتۍ۔ اگر زن حقیٖقتاً سۄ دیٖندار لڑکی آسہِ، پٔزۍ پٲٹھۍ میون نکاح آسہِ، سۄ نیرِ مےٚ جورٕ در جورٕ سۭتۍ دیٖنِ اسلام خٲطرٕ، کلمہٕ خٲطرٕ، نوٗرِ نبی خٲطرٕ۔ اچھا، یُس یہِ کِتاب لیکھنُک شوق تۄہہِ پٲدٕ گوٚو، مطلب، یُس یہِ کِتاب تۄہہِ لیٚچھمٕژ چھو، مطلب، اَمہِ ساتہٕ کیٛاہ ٲس تُہٕنٛز عمر تقریٖباً؟ تہٕ یہِ کِتھ پٲٹھۍ آو تۄہہِ اَتھ حظ گٔے لگ بگ، دوٚپمَے نا، ییٚمہِ ساتہٕ تۄہہِ نا یہِ لیکھُن شوق گوٚو۔ مےٚ فرموو نا ہوٚتہِ کہِ مےٚ سا بوٗز جلوٕ گر محمد رسول اللہ صلی اللہ علیہ وسلم۔ پَتہٕ ترٛوو یِمو گۄڈٕنیُک کلام، پَتہٕ ترٛوو یِمو دوٚیِم کلام۔ پَتہٕ چھُ مےٚ یَتھ تھوٚومُت، قرآنِ مجیدَس منٛز چھُ آیہ کریم کہِ زٮ۪و ہسا چھَم پَنٕنۍ۔ بہٕ چھُس یِمن اِشارٕ دِوان، وٕنکٮ۪ن کٮ۪ن دوستہِ خۄدایَن، اللہ تعالیٰ ہٲیِن تِہُنٛد بہار، وٕنکٮ۪ن کٮ۪ن رفیٖقن شفیٖقن، کہِ تِمن چھُس بہٕ یہِ اَکہِ قٕسمہٕ وَتھ ہاوان۔ تہٕ مےٚ لیوٚکھ یَتھ صداے شمس۔ تِمو ووٚن، دوٚپُکھ، "ژےٚ کیٛازِ لیوٚکھُتھ صداے شمس؟" تخلص اوس مےٚ پانَس غلام نبی مسکیٖن آمُت اورَے، مسکیٖن صٲب۔ مگر صداے شمس لیوٚکھ مےٚ کہِ مےٚ ہسا چھُ، زٮ۪و چھَم پَنٕنۍ، مگر زیٚوِ پٮ۪ٹھ چھُم کلام کرن وول ذاتِ پاکہِ حضرتِ اللہ۔ یہِ خۄدا تہٕ خۄداے سُنٛد رسوٗل چھُ مول موج رۄپیہِ تہٕ پیٖر آسان۔ یہِ چھُ آسان سورُے پیٖرٕے بٔنِتھ۔ تہٕ اَتٮ۪تھ گوٚو مےٚ پنٛنہِ جایہِ، یِمو کیٛازِ مون مےٚ۔ پَتہٕ ووٚن مےٚ تِمَن، تٔمِس ڈایریکٹرس، تٔمِس سیکٹریَس، کلچر اکیڈمی ہٕنٛدِس۔ مےٚ دوٚپُس، مےٚ چھُ لیوٚکھمُت أکِس جایہِ کلام، دَہہِ ضربُک دیُت مےٚ یارن چیوٚن شراب، دَہہِ ضربُک دیُت مےٚ یارن چیوٚن شراب، یی مےٚ ووٚننم تی مےٚ لیوٚکھمَس در کتاب۔ بیٚیہِ چھُ بیٛاکھ پاٹ، قلمن تہٕ قلمن ییٚلہِ کوٚر بے، مےٚ لیوٚکھ کاغذس پٮ۪ٹھ اَدٕ پَے۔ کیٛازِ یہِ چھُنہٕ مےٚ پَنُن کِہیٖنۍ، یہِ دیُت یِمو، یہِ چھُ امانت کُہُنٛد تام۔ مےٚ چھُ واتناوُن یہِ لُکن تام کہِ اَتھ منٛز چھا باشریعت، یہِ چھا باشریعت، یہِ چھا باطریٖقت، یہِ چھا باحقیٖقت۔ اللہ تعالیٰ گوٚژھ دیُن بوزنہٕ کھۄتہٕ اَتھ پٮ۪ٹھ عمل کرنُک توفیٖق۔ اگر عمل أسۍ اَتھ پٮ۪ٹھ کرو، یِمن حدیٖثن پٮ۪ٹھ عمل کرو، کیٛازِ شمس صٲب چھُ أکِس جایہِ لیکھان، دَپان، ٲٹھمہِ آسمانَے وٕچھُم ملکھا، کَران کِہیٖنۍ فلک ہٮ۪وان بیٚیہِ تنہا، دَہَن کِہیٖنۍ بیٚیہِ اوس یوٗر ترٛاوان۔ اَتھ چھِ وَنان عام لُکھ، دَپان، ہے، یہِ ہسا چھُ گٮ۪وُن، یہِ ہسا چھُ منع، یہِ ہسا چھُ کیٛاہ تام۔ مگر بِذٲتی ییٚمِس نہٕ پَے آسہِ، تٔمِس سۭتۍ چھَنہٕ جہالت کَرٕنۍ کِہیٖنۍ۔ مےٚ تہِ ووٚن واریاہو، دوٚپُکھ، ہے، یہِ ساز واز، یہِ ہسا چھُ اَتھ منٛز اِسلامَس منٛز ناجٲیز ہُہ یہِ۔ مگر مےٚ اوس لیوٚکھمُت کلامہٕ، تارکو نیٖرِتھ کوٚرُم پروازے، میوٗلُم سازے بدنُک پوٗر، تٔتھۍ سازس منٛز بوٗزُم چون رازے، بے نیازے از ولو یوٗرۍ۔ زار بوزتم ہا پاک بازے، بے نیازے از ولو یوٗرۍ۔ پتہٕ ییٚمہِ ساتہٕ مےٚ اَتھ تشریح کوٚر کہِ وٕنکیٚنٕکۍ لُکھ وٕچھ مےٚ مٔشیٖدِ منٛز اَژان، پتہٕ ییٚمہِ ساتہٕ یِمن مولوی صٲب چھُ لٔہر ترٛاوان، مولوی صٲبن پزِ ہمیشہِ ییٚمہِ ساتہٕ سٹیجس مولوی کھسہِ، تٔمِس پزِ گۄڈٕ عمل حٲصِل کرٕنۍ، تٔمِس پزِ تتھ پٮ۪ٹھ گۄڈٕ پکُن، پتہٕ پزٮ۪س واز پرُن، یُس واز تُہُنٛد پتہٕ قومس کرِ ہدایت اثر۔ تہٕ شمس صٲبُن ییٚمہِ ساتہٕ مےٚ یہِ کلامہٕ تُہُنٛد بوٗز، پتہٕ کوٚر مےٚ یہِ معلوٗم یتھ دُنیاہس منٛز۔ بہٕ وٕچھِ ہا ییٚمۍ کیٛاہ چھُ یہِ لیوٗکھمُت، یہِ چھا صحیح کِنہٕ غلط۔ بے شک وٕنکیٚس چھِ لُکھ مٔشیٖدِ منٛز آسان، وازا بوزان ازہد تہٕ بیٚیہِ نیران نٮ۪بر، نیران مٔشیٖدِ نٮ۪بر تہٕ اللہ تعالیٰ رٔچھِن تِمو کرتوٗتو نِش پتہٕ منٛدچھان۔ یُس زن یہِ صداے شمس کِتاب تۄہہِ لیٚچھمٕژ چھِ، اَمہِ برونٛٹھ چھا تۄہہِ کانٛہہ لیٚچھمٕژ کِنہٕ چھِ؟ اہن حظ، اَمہِ کُے اکھ حصہٕ، یِم چھِ زٕ حصہٕ، صداے شمس آبِ رواں، اَتھ چھُ صداے شمس آبِ رواں۔ مگر تَتھ چھا، حصے اول۔ تَتھ چھا کِتٲبی شکل کِنہٕ؟ اہن حظ، آ، سۄ تہِ چھِ پاس گٔمٕژ۔ اچھا، اچھا۔ آ، سۄ چھِ گٔمٕژ شمس صٲبنے پاس۔ تہٕ سۄ تہِ حظ چھِ، تَمہِ دۄہَن اوس یہِ گُلِستان، بیٚیہِ اوس اُردو چینل، تہٕ سۄ آیہِ تَتے سیکٹرین کٔر سۄ پاس۔ سُہ اوس دوٚیِم حصہٕ ییٚمیُک۔ مگر تَتھ تہِ چھُ لیکھِتھ آبِ رواں صداے شمس، حصے اول، حصے دوٚیِم۔ حصے ترٛیٚیِم چھُ مےٚ چلان۔ اچھا۔ زِندٕ دِل۔ سُہ چھُنہٕ وُنہِ بازرَس حظ پیوٚمُت کِہیٖنۍ۔ سُہ چھُ مارکیٹَس منٛز سُہ چھُ، اہن حظ، وُنہِ چھُ سُہ پاس گژھنَے۔ سُہ چھُ زِندٕ دِل، سُہ چھُ وُنہِ بنٛدٕے۔ تہٕ وۄنۍ چھِ یِہوٚے کَتھ وۄمید کہِ بہٕ ہٮ۪کہٕ نہٕ زیادٕ تۄہہِ سۭتۍ مُداخلت کٔرِتھ کِہیٖنۍ، کیٛازِ دَپان لَچھ کَتھٕ کٔرِتھ چھِ اَکٲے کَتھ۔ تہٕ سُہ گوٚو بہر صوٗرت، أسۍ چھِنہٕ وُنہِ تَتھ لایق کینٛہہ۔ بہٕ وَنہٕ یِہوٚے کَتھ کہِ اللہ تعالیٰ گوٚژھ سۄ بصارت دیُن، اللہ تعالیٰ گوٚژھ سُہ صبرِ جمیٖل عطا کَرُن، اللہ تعالیٰ گوٚژھ سُہ سیٖرت کَرُن، ییٚمہِ سیٖرتہٕ کِنۍ أسۍ قومٕکۍ خدمت گُزار روزہو تا قیامت۔ مےٚ ؤنۍتو تُہۍ لاسٹَس پٮ۪ٹھ پیٖر صٲب، اختتام برونٛٹھ زِ تُہۍ کیٛاہ چھُو یژھان پنٛنِس یَتھ ماجہِ کٔشیٖرِ ہِنٛدٮ۪ن یِمَن پنٛنٮ۪ن مُسلمان باین وَنُن زِ مطلب اَسہِ کیٛاہ چھُ کَرُن، اَسہِ کِتھ پٲٹھۍ چھُ پَکُن؟ تَتھ مُتعلِق ؤنۍتو تُہۍ کینٛہہ نا، مۄختصر پٲٹھۍ۔ اَتھ حظ چھُ مےٚ لیوٗکھمُت مُلکہِ کشمیٖر لالہٕ زارَن ہُنٛد وطن۔ مےٚ چھُ یہِ أکِس جایہِ پاٹھ اَکھ لیوٗکھمُت۔ مُلکہِ کشمیٖر لالہٕ زارَن ہُنٛد وطن، عاشقن تَے عٲرفن ہُنٛد یہِ وطن۔ مگر زُو پنُن کرٕ ہا فدا تِہنٛزن کتھن۔ یہ گزرا ہوا زمانہ ہے۔ کیازِ یِمو زن اتھ پٮ۪ٹھ عمل کٔر، یِمن زن حٲصِل سُہ نوٗر سپُد، یِمن سۄ سیٖرت حٲصِل سپُد، تِمن پٮ۪ٹھ گٔژھِن میون زُو قۄربان۔ یِمن نہٕ حٲصِل گوٚو، اللہ تعالیٰ یِیِن برکرم ٹٲٹھِس نبی سٕنٛدِ پاسہٕ، یِمن اولیاء کاملن ہٕنٛدِ پاسہٕ، تِہِنٛدۍ دِل تہِ بٔنِن نوٗر، تِمن تہِ کٔرِنم اصلُک ہدایت۔ کیازِ تَمے سۭتۍ چھُ اَسہِ ویلیو۔ اگر نعوذ باللہ تکبر گژھِ، بہٕ چھُس کُس تام، تیٚلہِ چھُنہٕ کِہیٖنۍ۔ اللہ تعالیٰ گوٚژھ اَسہِ یہِ خدمت کرنُک کیٛازِ جناب محمد رسول اللہ تِمو چھُ وٕنکیٚس تہِ کران، اللہم اغفر لامتی۔ یہِ چھُنہٕ زیٚوِ پٮ۪ٹھ وَنُن، کلمہٕ چھِ أسۍ پَران۔ أسۍ چھِ کلمُک مطلب گوٚو لا الہ الا اللہ محمد رسول اللہ۔ اکھ چھُس اَنان ایمان خۄدایَس، بیٚیہِ چھُس اَنان تٕہٕنٛدِس رسول اللہ صلی اللہ علیہ وسلم۔ پَتہٕ چھُس تے توکل، سُہ ہسا چھُم پیرَس سۭتۍ، نسبت چھَم پیرَس سۭتۍ۔ مگر یہِ چھُنہٕ زیٚوے یوت وَنُن کینٛہہ۔ بِذٲتی گوٚژھ اللہ تعالیٰ تٔمِس خۄداے سٕنٛدٮ۪ن حُکمَن پٮ۪ٹھ اَسہِ پَکناوُن۔ بِذٲتی گوٚژھ جناب رسول اللہ صلی اللہ علیہ وسلم شریعتَس پٮ۪ٹھ، طریٖقتَس پٮ۪ٹھ، حقیٖقتَس پٮ۪ٹھ پَکناوُن۔ تیٚلہِ گوٚو کلمہٕ صحیح، تیٚلہِ گوٚو یہِ ایمان اَنُن صحیح۔ ییٚلہِ نہٕ أسۍ تَتھ سۭتۍ پَکوٕے، تیٚلہِ چھُنہٕ یہِ ایمان درُسَس کینٛہہ۔ بے شک، بے شک، بے شک۔ ییٚلہِ نہٕ خۄدایَس تہٕ نبی سٕنٛدِس پٮ۪ٹھ پَکو، سون ایمان چھُنہٕ درُست کینٛہہ۔ لاسٹَس کیٛاہ چھُ وۄپداوُن کینٛہہ؟ لاسٹَس کٔرۍتو تُہۍ یہِ حظ، یہِ اَسہِ فرمٲیتو کینٛہہ کلامہ، یِم زَن تۄہہِ نا، مطلب، یِم زَن تۄہہِ پانَس پَسنٛد چھِ زیادٕ، یِم چھِ سٲلِم پَسنٛدیٖدٕ۔ وٕچھ حظ، علمدارِ مُلکِ کشمیٖرَن لیوٚکھ رحمتہ اللہ علیہ، تِمو لیوٚکھ علمدارِ مُلکِ کشمیٖرَن أکِس جایہِ، تِمو لیوٚکھ، قرآن پران پران کونو موٗدُکھ، قرآن پران پران زِندٕ کِتھ پٲٹھۍ روٗدُکھ، قرآن پران پران دود منہٕ سوٗر۔ پتہٕ ییٚمہِ ساتہٕ بہٕ اَتھ قرآن کِس آے، أسۍ چھِ واریاہ بچہِ تِم، یِمو زن حفظ کلام اللہ کوٚر، مگر سیٖرت سۄ لایٹھا چھکھ نہٕ وٕنہِ کینٛہہ۔ سۄ لایٹھا چھکھ نہٕ کینٛہہ، بِذٲتی عمل، تتھ پٮ۪ٹھ پکُن، تتھ پٮ۪ٹھ ٹُکُن۔ پتہٕ چھُ مےٚ اَکہِ دۄہ علمدارِ مُلکِ کشمیٖر سٕنٛدِس دربارس منٛز یِتھَے پٲٹھۍ دِلی ووٚتھ خیالا، مےٚ دوٚپ، بہٕ وَنہٕ پنٛنِس پیٖرِ کٲملس، أمِس چھُ ناو، یہِ چھُ ذِمہٕ وار سون۔ اورٕ چھُ یِتھ پٲٹھۍ چھُ أتی آو مےٚ کلامہٕ، خطا زد چھُس مُژر تام بر نظر کر یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ گوٚمُت چھُس گیٖر، ژٕ چھی ہم پیٖر، چٲیِو از شیٖر یا رسول اللہ۔ کران ظٲلِم سٮ۪ٹھاہ چھِم تنگ، یہِ چھِ أکِس رۄبَس پتہ، بیٚیہِ تٔتھِس معشوقس۔ کران ظٲلِم سٮ۪ٹھاہ چھِم تنگ، پزیا لاگُن مےٚ وَن یوٗت سنگ۔ اَنُکھ از باز، یہِ نہٕ کینٛہہ ختمٕے کَرُکھ نہ، اَنُکھ از باز لٲیِتھ تیٖر، چٲیِو شیٖر یا رسول اللہ۔ کیٛازِ رسول اللہ صلی اللہ علیہ وسلمن دیُت نہٕ کٲنٛسہِ تہِ ایٖزا۔ تۄہے سۭتۍ مےٚ کوٚرمُت بَیہِ۔ گوٚو پیٖر دٔپِتھ اوس مےٚ تَمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُنہٕ شُرِس سۭتۍ بَیہِ کوٚرمُت کینٛہہ۔ یہِ چھُ با شریعت اوس یہِ، با طریٖقت اوس یہِ، با حقیٖقت، با معرفت۔ تۄہے سۭتۍ مےٚ کوٚرمُت بَے، بٔنِتھ سٕے کیٛاہ چھُکھ میونُے ہَے۔ کلام چونُے بٔنِتھ چھُم شیٖر، رٔٹِم تیٖر یا رسول اللہ۔ ژےٚ نیوٗتھم ژوٗرِ ژوٗرے دِل، گٔمٕژ چھےٚ ضایہِ چٲنی دِل۔ ولا چھُم پوٗرٕ چونُے ڈر، دِتم پر یا رسول اللہ۔ بہٕ چھُس دَپان، اللہ تعالیٰ اگر معاف کرِ، بہٕ پاسہِ محمد رسول اللہ۔ مگر اگر محمد صٲبنِس دربارس منٛز تُہٕنٛدِس یارس سۭتۍ مےٚ کُنہِ ساتن تہِ آسہِ گٔمٕژ لگلِش یا ییٚمہِ پتہٕ تہِ گژھِ، اے بار خۄدایا، تتھ دیٖزٮ۪م معٲفی۔ کیٛازِ مےٚ چھُ ڈر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بٔنِتھ چھُکھ نوٗر، بٔنِتھ چھُکھ نوٗرے خۄدایُک نوٗر، بِہِتھ درٛٮ۪ٹۍ تل چھِسَے دربر کڑُم ور یا رسول اللہ۔ ملٲیِک وٕچھِم حظ لٲگِتھ دٔرۍ۔ ییٚمہِ ساتہٕ وٕنکٮ۪س أسۍ وٕچھو کہِ یہِ مولوی صٲبٕے چھُ فرماوان، ییٚلہِ زن ذاتِ پاکہِ حضرت اللہ در قرآن چھُ گواہ کہِ حضرت اللہ اوس ملٲیِک ہٮ۪تھ درود سوزان پننِس معشوقس، پننِس یارس جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ وٕنکٮ۪ن کٮ۪ن مولوین چھُ، اَتٮ۪ن چھُ قرآن پران، بیٚین چھُ درود پرُن گژھان بڑٕ مُشکل۔ خش چھُ گژھان اگر أسۍ درود پرو۔ ییٚتٮ۪تھ توے چھُ اشارے ییٚتٮ۪تھ یہِ دِوان۔ قرآنٕکۍ بیٚیہِ درٛاے تل چھِسَے دربر کڑُم ور یا رسول اللہ۔ اَنے گٹہِ منٛز ژےٚ دیُتتھم گاش، سوریم نہٕ نبیا مےٚ چٲنی آش، دیُتمُت ذاتن تۄہہِ چھُو تھزر کجر کاس یا رسول اللہ۔ ملٲیِک وٕچھِم حظ لٲگِتھ دٔرۍ، درودے شوقہٕ تِمو کیٛاہ پٔرۍ۔ کران تعریٖف تِم چونُے بس، کٕہٕنۍ تعریٖف ٲسۍ کران جناب محمد رسول اللہ، مگر مےٚ ہاوس یا رسول اللہ۔ قرآنٕکۍ سوٗرٕ یِمو ییٚتہِ سٔرۍ، پٔرِکھ نہٕ سٔرۍ، تتھ پٮ۪ٹھ پٔکۍ، تتھ پٮ۪ٹھ کٔرٕکھ عمل۔ قرآنٕکۍ سوٗرٕ یِمو ییٚتہِ سٔرۍ، تِمے تارس تتے کیٛاہ تٔرۍ۔ تُلان پوشن تِمے چھُم زیوٗر، بٔنِتھ زیوٗر یا رسول اللہ۔ چھُ کن تہٕ نابد یہِ چون گُفتار یا رسول اللہ۔ فدا کا میون زُو، میون جان، میون عیال، میٲنۍ یار دوس۔ چھُ کن تہٕ نابد یہِ چون گُفتار، بوٗزِتھ عاشقن یِوان کیٛاہ بہار۔ گژھان مردے زندے یکبار۔ ییٚلہِ کُنہِ تہِ پروگرام عیٖدگاہس منٛز چھُ قال قال رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ کُنہِ تہِ جامعہس منٛز چھُ، کُنہِ دربارس منٛز، کُنہِ درگاہس منٛز چھُ، اتے مرد چھُ گژھان، اَتے چھُ مولوی صٲب دروٗد تہِ پَران، اَتے آیے کریم، پَتہٕ چھِ تشریح یِم کَران اَتھ کٲشُر پٲٹھۍ سانہِ فِکرِ تارنہٕ موٗجوٗب۔ یِتھَے پٲٹھۍ چھُ اَسہِ یہِ کٲشرِس منٛز لیوٚکھمُت، یِم چھِ دَپان، یہِ کیٛاہ گوٚو؟ گژھن مۄردے زِندے یک بار لٔبِتھ تار یا رسول۔ پزیا مسکیٖن تھاوُن دِلگیٖر۔ بہٕ چھُس غلامِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پزیا مسکیٖن، یا رسول اللہ، مےٚ تُلزِ پننٮ۪ن مسکیٖنن سۭتۍ، محتاجن سۭتۍ۔ پزیا مسکیٖن تھاوُن دِلگیٖر، رٹان عشقہٕ چانہِ سُہ راتھ دۄہ تیٖر۔ پھٔلِتھ أنۍ توس تۄہہِ از تقدیٖر، بٔنِتھ پیٖر یا رسول اللہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ ناظریٖن، مےٚ اوس مسکیٖن صٲب، آیندٕ کرو بیٚیِس شخصیت سۭتۍ مُلاقات۔ آز ٲسِن اِجازت۔ السلام علیکم۔